جانے تمنا، جانے بہار، اکھ أنۍزٮ۪م قمیٖض تہٕ بیٚیہِ أنۍزٮ۪م یزار۔ نہ بیٚیہِ ہاو أنۍزٮ۪م اِنر، ہاے لالا، نہ بیٚیہِ ہاو أنۍزٮ۪م اِنر، مےٚ تیٚلہِ عیٖد نیرٮ۪م۔ یِم گٔے کۄکر ستھ۔ بیٚیہِ حظ گوٚو نمبر 2 پٮ۪ٹھ ژامنٮ۪س 12 کِلوٗ۔ نمبر 3 پٮ۪ٹھ گٔے کھوٗپرس 47 بالہٕ۔ لیکھ، لیکھ غریٖبن، لیکھ لرِ غریٖبن۔ لیکھ کیٛازِ غریٖبن؟ لیکھ اگر خٲر آسہِ، لیکھ کیٛازِ غریٖبن؟ ژٕ نَے پانس کیُتھ ہٮ۪کان چھُکھ 10 رۄپیہِ خرٕچ کٔرِتھ، یوٗت کتہِ انکھ ژٕ یِمن غریٖبن وۄنۍ؟ لگہِ ؤنِتھ، یہِ اوسُس بہٕ پانس کران مذاق۔ ژٕ اکھ اورٕ کرنوتھس غریٖبن تہِ، نتہٕ نَے مےٚ اوس یہِ غرضٕے۔ تو ژٕ ہا چھُکھ فٲطر۔ بہٕ اوسُس یہِ ٲکھتھٕے لیکھان، مےٚ دوٚپ یارٕ، بہٕ تہِ وٕچھِ ہا یِم أمیٖر کِتھ کٔنۍ چھِ حِساب کران۔ ٲخٕر مےٚ وَن تہٕ اکھ کَتھ، پَلو ٲسۍ اَنٕنۍ۔ اَنٕنۍ ٲسۍ، بٔے پانہٕ چھُس وَنان اَنٕنۍ ٲسۍ۔ ییٚلہِ پونٛسَے اَنو کَتہِ؟ ٹوٹھ یوٗت مو لاگ موٚکُر نوٚو، ییٚتہِ چھُکھ یِوان محلَس منٛز ژٕے یوت ماننہٕ أمیٖر، تَمیُک مطلب کیٛاہ گوٚو ژٕ چھُکھ پونٛسہٕ تھاوان ڈَبہٕ کٔرِتھ؟ سُہ حظ چھُس بہٕ یِوان ہُمہِ ییٚمہِ طریٖقہٕ ماننہٕ، ہُتھ کَتہِ نا۔ کَمہِ طریٖقہٕ، کَمہِ طریٖقہٕ؟ سُہ چھُ مےٚ لُکَن منٛز بَڑومُت پَنُن رسوٗخ۔ اور ژےٚ چھا پَے اَصلی کِتھ کٔنۍ چھُس بہٕ أمیٖر یِوان ماننہٕ؟ کِتھَو پٲٹھۍ؟ یہِ وَنہٕ یا ژےٚ بہٕ؟ وَنٕے گا، وَن۔ نہ، بیٚہی نہٕ کینٛہہ۔ نہ، وَن ژٕ۔ اَکہِ دۄہ ہا گٔے کٲم، بہٕ ووتُس اِسلام آباد۔ اما اَتہِ چھِ سٲری دِوان کرٛٮ۪کہٕ 5000، 6000۔ مےٚ وُچھ تَتہِ یہِ غنی۔ اچھا۔ اَدٕ بہٕ مےٚ ہُرے ناٹہٕ۔ تو۔ بس پٔتۍ کِنۍ لَمتو سَمتو 35000۔ مےٚ دوٚپُکھ، ہے، بہٕ ہٮ۪مہٕ۔ تَتہِ ٲس بوٗلۍ چلان۔ کَتھ بوٗلۍ، کَتھ ٲس؟ بوز ژٕ، یُتھُے مےٚ 35000 رۄپیہِ بوٗلۍ دِژ، تَتہِ ترٛٲو سر۔ یہِ کُس؟ بہٕ دِژ مےٚ کراکُلی تَمہِ دۄہ دِژ۔ یہِ کُس پٔتۍ کِنۍ یارٕ کراکُلی دِژ 35000۔ لَمتو سَمتو یُتھُے لاسٹَس تِمو کوٚر مےٚ نَرِ تھَپھ، دوٚپُکھ، وَلہٕ حظ۔ کیٛاہ تَتہِ ٲس مٕژ تِم لیٹرِن، پِشاب کٕنان وارٮ۪ن خٲطرٕ۔ ژَٹھ مےٚ چھُ من پھیران، اَتہِ کر ماجہِ آلو۔ دَپُس، یہِ چھُے دَرم پٔتی ژھانڈان۔ پَلو میٲنۍ تھٲے زِ ریڈی، ہاں؟ پرٛٮ۪س وولَے چھُس چٲنۍ پَلو تھاو، زَن چھُس سٕژ۔ عید آ گئی، ہو میرا یار نہیں آیا، ہو ماس کھٹکھٹی لایا، غریب کو نہیں دکھایا، صدقہ زکوٰۃ بھی دبایا، غریب کے کام نہیں آیا، ہو عید آ۔ تو۔ ہے، وۄنۍ چھِ یہِ ترٛٹھ۔ کیٛاہ ہا؟ جژلہِ۔ دفعہ گژھ، کیٛازِ اوسُکھ آلو کران؟ وَن جلدی۔ یہِ ہاے، مےٚ ووٚنُے کینٛہہ ما چھُے اَنُن تہٕ وٕنکٮ۪ن۔ آو ہا، لگہِ چھُم نہٕ اَنُن کینٛہہ۔ آ، بِلکُل، وَن، وَن۔ لیکھ، لیکھ، کۄکر ترٛےٚ۔ ترٛےٚ کَتہِ کھٮ۪مو أسۍ؟ اَکھ کھٮ۪مو أسۍ۔ نا، اَکھ گوٚو اَسہِ، زٕ سوز نا بہٕ گَرِکٮ۪ن۔ اچھا، تِمَن نا، آ۔ زٕ گٔے تِمَن، اَکھ گوٚو اَسہِ۔ بیٚیہِ؟ ژۄچَس 5-6 کِلوٗ۔ تیٖژ ناے لگن نہٕ۔ نو، ژٕ لیکھ، أسۍ رَٹو 1-2 کِلوٗ پانَس، باقٕے سوزو مالِنۍ۔ ژےٚ کیٛاہ گوٚوُے؟ ژۄچَس 5 کِلوٗ۔ اَوا۔ بیٚیہِ؟ بیٚیہِ لیکھ قمیٖض یَزار زٕ، ترٛےٚ۔ تۄہہِ بھاے لاگ اَکُے، کَتہِ لاگ پیوٚٹھُس پٮ۪ٹھ پَتہٕ منٛدچھِ عیٖد گامَس؟ تَتہِ آسن سٲری واو کران، بہٕ آسہٕ اورٕ کِسٕے پھٹان۔ یا چھُ مےٚ زٕ ٹوٹھَس کہِ تٔمۍ سُہ وُچھ مےٚ اوترٕ قمیٖض یَزارَس زوٚد برونٛٹھ کَنہِ، مےٚ ہاو گٔے زٔدۍ أنٛدٕرۍ کِنۍ۔ ٹوٹھَس خٲطرٕ چھُ کَپُر اَکھ درٛامُت، 2.5 میٖٹر یِوان تِم۔ سُہ لاگ پانَس۔ نہ، مےٚ دوٚپ تٔمِس چھُ وۄنۍ اینڈِنٛگ ٹایم چلان، تُہۍ قمیٖض یَزار ترٛےٚ، تُہۍ قمیٖض یَزار ترٛےٚ۔ لیکھ بوٗٹھ زٕ۔ بوٗٹھ زٕ کٔمِس چھِ؟ اَکھ بٲجانَس کیُتھ، بیٛاکھ ٹوٹھَس کیُتھ۔ نَے، بہٕ پَکان اَنہٕ اورَے۔ نو، سُہ چھے ژےٚ پَنٕنۍ۔ ترٛےٚ بوٗٹھ۔ وۄتھ نیر ژٕ رۄپَے، بیٚیہِ ما چھُ اَنُن؟ اَوا، تَلہٕ کَنہِ لیکھُس رۄپیَس 50 لیکھُس ژوٚٹ۔ 50 ژوٚٹ؟ اَوا، بیٚیہِ لیکھُس ماز پاو کھنٛڈ۔ ماز پاو، یہِ آسہِ غریٖبَن ؤریٖبَن دیُن، نا؟ یِمو دِمو، یِمو، یہِ ہسا یہِ ٹوٹھَس بیترِ اَپارِ کَن۔ یہِ چھے میٲنِس مٲلِس ماجہِ۔ اَوا، اَوا۔ یِمے گژھٮ۪کھ زیادٕ؟ 50 ژوٚٹ۔ فرق مے زٕے چھِ۔ تی ووٚن مےٚ، زیادٕ ما گژھٮ۪کھ؟ ناو۔ کوٚرنی تبہِ مُہریُک۔ گوٚو حظ بٔڑ پریشٲنی ؤژھ مےٚ نکھٕ۔ اصلی آیہِ وٲنۍ۔ آ، سفید ماسک اکھ۔ لیکھ۔ کوٚر لگے۔ کیٛاہ ہا سفید ماسک؟ تیٚلہِ کیٛاہ ویٚچھ؟ لیکھ ہے مےٚ پینٹ، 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 پوٚتلوٗن۔ اکھ عدد گوٚو 10 رۄپیہِ، نہ، 200۔ پینٹو چھِ 800 رۄپیہِ گژھان۔ کیٛاہ اکھ ہو چھُے اَنان، کوتاہ 800؟ ہتو 800 چھُ اکھ پینٹ یِوان۔ یہِ چھُ 800۔ 800۔ ییٚلہِ میون وقت اوس، مےٚ اوس پینٹ اوٚنمُت بۄنہٕ، پٮ۪ٹھٕ اوس سُہ ٹایٹ، بۄنہٕ اوس کھُلہٕ۔ اِنتا بچنُن۔ تیٚلہِ ٲسۍ یِوان 8 نہِ 50 ژۄچوُے۔ تہِ تہِ اوس وَن وۄنۍ، وَن وۄنۍ کٔژ چھِ؟ لیکھ شٲٹ۔ شٲٹ۔ لیکھ سا یہِ 700 رۄپیہِ۔ 700 رۄپیہِ میانہِ پروردگارا۔ لیکھ رِباونڈِنگ۔ رِباونڈِنگ، آ، مستس نا۔ 1800 گٔے رۄپیہِ۔ 500۔ 1800، 1800۔ کیٛاہ جٔژ کرنہِ یو رِباونڈِنگ ٲس یو ترٛٹھ۔ سُہ حظ چھُ پٕلین بناوان مس، مےٚ زن میگی کلس پٮ۪ٹھ کرُکھ گۄڈٕ۔ 1800 ؤسنی ترٛٹھ، ڈاکٹرن رٹیٛاے نہٕ تَمہِ دۄہ 1800۔ تٔمۍ کوٚر مےٚ معافٕے ییٚلہِ تٔمۍ ژٕ وٕچھُکھ۔ لیکھ ووٚن، اَدٕ تِم 18 کھسہِ نا۔ تِمو مٲنۍ نہٕ چاے تہِ رَٹٕنۍ، دوٚپُکھ، یہِ گٔے اَتھ چاے رَٹٕنۍ۔ سُہ آسہِ تِمو دوٚپمُت، یہِ لَگہِ أمۍ سٕے نیٚچوِس۔ دوٚپُکھ، ژےٚ زَن ٹٔٹھ چاے ضایع، یہِ گٔے اَتھ چاے۔ لیکھ وُکُن أنٛدروٗنی آیٹم۔ کرٛٮ۪ن ما چھُ یہِ نوٚو ترٛاوُن؟ ترٛووکھو میٛانٮ۪ن دُشمنن۔ یہِ چھُکھ وَنان أنٛدرِمی؟ أنٛدروٗنی آیٹم۔ کیٛاہ؟ اِنر۔ 500 لیکھُس وۄنۍ، لیکھُس 500، پَتہٕ وَنَے بہٕ باقٕے، بہٕ نیرٕ۔ 500۔ سجن تو۔ او۔ کیٛاہ اوسُے کران بٲے فون، دَپان اوسُے بہٕ چھُسے پَکان، بہٕ آوسٕے۔ نَتہٕ کٔمۍ ووٚن سُہ چھُ لوٚنٛگ؟ پَکنٕے ہے تِمَن ہے اِنجَن گٔمٕتۍ پٔتۍ۔ السلام علیکم۔ وعلیکم السلام۔ أمۍ دوٚپُے ٹوٹھن توٗرۍ ییٖزیو۔ کیٛازِ، نار چھُوا؟ نا۔ تیٚلہِ؟ عیٖد سالس ہو۔ اچھا، عیٖد سال۔ اکھ سوٗزٮ۪ن ہُہ نِکڑٕ۔ یِمو وۄنۍ کیٛاہ؟ بیٚیہِ دِدی۔ اَوا، لگے۔ ییٚتہِ تھٲیزیو کُلُف۔ میون۔ پانہٕ بِہزِ نٮ۪برٕ کَنہِ۔ ہتو ؤژھ یو ترٛٹھ۔ نا، ژٕ تہِ ہا یہِ۔ کیٛاہ حظ یہِ ووٚن یو ٹوٹھن؟ ٹوٹھن ووٚن بنٛد بنٛد کٔرِتھ۔ دوٚپُن دِدی یی یا نیُک یی۔ تہٕ مگر ژٕ گژھکھ نہٕ یور یُن کینٛہہ۔ نہ، وۄنۍ سا ترٛٹھ، یہِ اوس سا کفنہِ لیکھان وُنِس تام، تٔمۍ سٕے لیکھِم قمیٖض یزار۔ مےٚ تہِ لیوٗکھ تو۔ ژےٚ تہِ لیوٗکھمٕے۔ تُلُو تۄہہِ مےٚ کوٚر مےٚ پالیز۔ مگر سون چھُو نہٕ تۄہہِ بوزنہٕ یِوان کینٛہہ۔ نو، کیٛازِ آو نہٕ؟ أنۍ چھا؟ نو، ٹوٹھن اوٚن صُبحن پانس کینٛہہ تہٕ گۄڈٕ دوٚپُن یہِ ٹھیلہٕ نہٕ تِمن۔ ہاو؟ بہٕ نیرے، ہاں؟ وۄنۍ ییٖزیو، عیٖد سالس ییٖزیو۔ اِنشاءاللہ، مےٚ چھُ اوسمُت غلط فہمی، مٲنٛزٕ۔ مٲنٛزٕ۔ نہ، مٲنٛزٕ تہِ چھُنہٕ سوٗزمٕتۍ، مٲنٛزٕ۔ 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 نہ، بس وۄنۍ ترٛٹھ، یِمے مٲنٛزے اوس کرنہٕ وۄنۍ خبر۔ ٹوٹھ ما ریڈِ پٮ۪ٹھ اوس مےٚ مٲنٛزٕ کٕنان۔ کِنہٕ بوٗلۍ چھَس گٔمٕژ نظرِ، تَتٮ۪ن چھُس اوسمُت ہَتَس 500 مٲنٛزٕ پَتَے۔ ؤسۍ نٮ۪کھ ترٛٹھ، یِمو کٔرۍ مےٚ ہمیشہِ یِمے ٹھٹھٕ۔ بہٕ کَرَے کٲم، بہٕ گژھَے بازر، بہٕ اَنَے سامان، نَتہٕ کھالہِ پَتہٕ زَنان۔ اے، ترٛٹھ ؤژھ یاد۔ یہِ دِ نظر۔ یہِ کَتھ کیُتھ اوٚنُتھ یوٗتاہ بوٚڑ شیٖشہٕ؟ ژےٚ ووٚن نا شیٖشہٕ پٲٹھۍ أنۍ ژےٚ۔ تہٕ بیٚیہِ وۄنۍ یہِ پیٚیو ترٛٹھ، مےٚ دَپیو یہِ بہٕ پٔرسَس منٛز تُل۔ ہاے، نہ، ژےٚ چھُے پٔرٕس سُہ، تَتھ منٛز ہے اِنسان واتہِ۔ یہِ وَسہِ جوٗتی۔ یا یہِ گٔیی جوٗتی۔ رٕژ ژٔٹ چھےٚ تَتہِ منٛز۔ وٕچھ، چَپٕنۍ وٕچھ، یہِ دیُت تٔمۍ کینٛہہ تامَتھ رنٛگ۔ یہِ چھُ لگان، یُس مےٚ سامان اوسُے دیُتمُت، یہِ چھُ سُے۔ تۄہہِ وٕچھ نا تٔمۍ پانہٕ لیکھِتھ۔ گٔر تہِ چھَس أمۍ منٛز۔ لگیا، مےٚ چھَنہٕ زِندگی منٛز لٲگۍ، مےٚ وٕچھ ہمیشہِ یِمنٕے لبہٕ گَڑٮ۪ن ٹایم۔ لگیا تہٕ ژےٚ چھُ تَتھ منٛز بوٚڑ ڈَبہٕ کیٛاہ تام۔ یہِ ہا دیُت تٔمۍ کیٛاہ تامَتھ۔ اوہ، اوہ، اوہ۔ یِم کیٛاہ ووٚن تٔمۍ کیٛاہ تام پھڑس؟ بڑس، یِم چھِ کنن لاگان۔ اچھا، ژےٚ چھے کنن فرق، ژےٚ ووٚنُتھ نہٕ مےٚ، ژےٚ زن تھے فرق۔ یہِ ترٛٹھ، یہِ ہاو چھُ ہُہ ہاو اِیر فون۔ اوا، یہِ چھا اِیر فون۔ یہِ گوٚوُے سامان سورُے۔ اوا۔ یِم أنۍ مےٚ۔ اَدٕ لِپس کیٛاہ؟ بیٚیہِ اوٚن مےٚ یہِ سۄنہٕ سُنٛد، سۄنہٕ رنٛگس پٮ۪ٹھ کوٚڑ۔ سۄنہٕ سُنٛد ہیوٚکُم نہٕ أنِتھ کینٛہہ۔ نو، لِپس نَے چھَتھ أنمٕژٕے۔ لِپس ہے، لِپس، لِپس، لِپس۔ بہٕ کیٛاہ مَتھٕ وۄنۍ عیٖذ دۄہ؟ نہ، لِپس۔ کانٛہہ دَپان ٲسۍ، ژےٚ اوسُے نہ بوزنہٕ یِوان تَتٮ۪ن۔ ہَتَے۔ ییٚلہِ ژےٚ سورُے روٗدُے یاد پنٛنٮ۪ن گَرِکٮ۪ن، تہٕ میون کیٛازِ روٗدُے نہٕ یاد؟ ترٛٹھ، ژٕ وَنان مےٚ 50 رۄپیَن ژوٚٹ، بیٚیہِ 5 کِلوٗ اورٕ۔ نہ، آ، تہٕ کیٛازِ ییٚلہِ سُہ روٗدُے یاد، میون کیٛازِ روٗدُے نہٕ یاد؟ لِپس ہے۔ رَٹھ، یہِ گٔے بیٛاکھ چَپٕنۍ۔ یَتھ کَتہِ چھِ بیٛاکھ کھۄر؟ یہِ ہا اوٚنُم اَکُے ژوٗرِ۔ یوٗت سامان اوٚنُے ژےٚ مےٚ لِپسہِ پٮ۪ٹھ گٔے کھژٕ وۄنۍ یہِ۔ بہٕ چھُس بیزار۔ نو کیٛازِ؟ اوٚنتھم کیٛازِ نہٕ؟ ژٕ بہٕ کَڑے کَڑے منٛز وۄنۍ ییٚتہِ۔ تاو! بہٕ پھٹراوٕ وۄنۍ مٮ۪نٛگہٕ۔ اَتہِ کوٚر نہٕ یہِ زہر۔ تۄہہِ وٲے۔ اَتہِ کوٚر نہٕ یہِ۔ تۄہہِ اَنہِ گٔٹ۔ مےٚ أچھ بَلایو۔ اَنہِ گٔٹ۔ اَنہِ گٔٹ۔ اَنہِ گٔٹ۔ اَنہِ گٔٹو کَرے وٕنۍ۔ اَتہِ کوٚر نہٕ یہِ۔ اَتہِ کوٚر نہٕ یہِ۔ عیٖذ پٮ۪ٹھٕے لٲجِکھ ہمیشہِ لڑٲے۔ عیٖذ پٮ۪ٹھٕے لٲجِکھ ہمیشہِ لڑٲے۔ ہے، ژٕ کر یِمن ڈبن۔ اَسہِ چھِ ییٚتہِ مۄکلُن۔ فرق کیٛاہ چھُ زانان یہِ میون مول، ہہ؟ سٹریٹنر چھُنہٕ مےٚ دیُتمُت أنۍتھٕے۔ ژٕ وَن تہٕ مےٚ اکھ کَتھ، اگر سورُے کینٛہہ اوٚنُتھ یہِ رِباونڈِنٛگ ہُنٛد اکھ ٹوٗپ کیٛازِ چھُتھ نہٕ اوٚنمُت؟ یہِ گوٚو نہٕ۔ کرنیو، کرنیو۔ ہے، کرنیو۔ ہورٕ اکھ مےٚ کوٚرُتھ مٔشتھٕے، یورٕ اکھ مےٚ نہٕ یہِ۔ نہ، مےٚ کٕم ترٛٹھ پانس؟ مےٚ کٕم ترٛٹھ؟ مےٚ کیٛازِ چھُکھ نہٕ اَنان؟ جاکٮ۪ٹ ہن أنِتھ نا۔ یَتھ حظ ٹرٛاوزر أنِتھ نا۔ کرنیو پولیو۔ یَتھ حظ چھِ گٔمٕتۍ 7 ؤری مَل وٕچھِ رینٛچہِ۔ تَمیُک مطلب، رینٛچہِ وٕچھو۔ تَمیُک مطلب کیٛاہ گوٚو؟ ژٕ چھُکھ نہٕ سرٛان کران؟ نہ، سرٛان کوٚت کَرٕ کوٹھس؟ مےٚ کیٛازِ ووٚن نہٕ رِباونڈِنٛگ؟ کرنیو قبر۔ بِہِتھ۔ کرٛہِنۍ کیل ہِشو چھُکھ زَن دٔزمٕژ۔ کَچہِ تہِ چھُکھ نہٕ اوٚنمُتٕے۔ تہٕ بہٕ لاگے کَچھِ اَتھ ٲسَس، ٲسَس۔